نِش حمد۔ تَمہِ دِلس۔ سٲری ہٮ۪مو بر زبان، یہِ زیٖن نہ تھا۔ تَمے سۭتۍ سپان۔ تس ودس سۄکھنس وٲلی اقلیٖم سۄکھنس۔ کران یک کلام زیرِ دس۔ سٲری ؤنِو مولا سُنٛد لول، یہِ سُلیمان مثٲلی۔ جناب زہرا کٔرنٲیِو پرُن قبوٗل۔ ذاکر صٲبس مرثی پران، جناب زہرا کٔرِن أمۍ سٕنٛز مرثی پرُن قبوٗل۔ أمۍ سٕنٛدے پاسہٕ مےٚ حقیٖر سُنٛد تہِ کٔرِن قبوٗل۔ اکھ صلوات پٔرِو۔ اللهم صل على محمد۔ اما خدایا، مےٚ روز در کمین، در کمین۔ تین تھا نفس دیوتی۔ اللهم صل على محمد۔ تٔمۍ مےٚ ووٚن وٲج کورنس کوٚنٛد۔ بہٕ تھوونس خٲلی، تھوٚد پہن چھُ، بہٕ تھوونس خٲلی۔ ناو چانہِ تھوونس خٲلی۔ نِش بہٕ تھوونس۔ صل على محمد۔ بے حٲلی خدا تہٕ رسول کٔرِنو دُنیا آباد۔ بڑٕ اختصارن، کیازِ تُہُنٛد صفحۂ رخسار چھُس پران، تُہۍ تہِ چھِو تھٔکۍمٕتۍ۔ جناب زہرا کٔرِنو یہِ عزادٲری قبوٗل۔ بِلکُل کم کتھ، زیادٕ کتھ کرٕ نہٕ کینٛہہ، کیازِ کہِ وقت چھُ واریاہ لیٹ تہٕ تُہۍ تہِ گٔژھِو نہٕ تنگ گژھٕنۍ کینٛہہ۔ تَوٕ کِنۍ جناب زہرا کٔرِن تُہُنٛد حاجات روا۔ بُلند اکھ صلوات۔ اللهم صل على محمد۔ یا اللہ، بخشتم نقشِ حمد، خاتمِ دلس زینتھا۔ خدایا، میٲنِس یتھ دِل کِس کرٛانٛکس بخش تہٕ پننہِ حمدٕ کہِ نقشہِ نگٲری سۭتۍ زیٖنت۔ خدایا، میٲنِس یتھ سیٖنہٕ کِس کرٛانٛکس بخش تہٕ زیٖنت پننہِ حمدٕ کہِ نقشہِ نگٲری سۭتۍ۔ چونکہ عنوان چھُس وٲج، توے چھُ احادیثن منٛز یہِ تہِ وننہٕ آمُت زِ یُس زن عقیٖقٕچ وٲج چھُنہ، یہِ چھِ مومِن سٕنٛدِ اتھٕچ زیٖنت۔ پتہٕ ییٚلہِ اتھ کُنٛد آسہِ کٔرِتھ اسمِ مبارک ائمہ معصومین علیہ الصلوۃ والسلامن ہُنٛد، تیٚلہِ چھس زیادَے پہنتھ زیٖنت لگان، تیٚلہِ چھُ یہِ زیادَے پہنتھ زیٖنت وول چیٖز بنان۔ وۄنۍ ییٚلہِ امہِ کنہِ سۭتۍ انسانس زیٖنت لبہِ امہِ کنہِ سۭتۍ، وۄنۍ ییٚمِس دِلس آسہِ کھٔنِتھ محبت اہل بیت علیہ الصلوۃ والسلام، یہِ کوٗتاہ زیٖنت وول آسہِ۔ اللهم صل على محمد۔ توے ووٚنُن، خدایا، میون یہِ سیٖنہٕ، میون یہِ دِلُک کرٛاکھ بناوتن زیٖنت وول کرٛاکھ۔ کمہِ سۭتۍ؟ پننہِ حمدٕ کہِ نقشہِ نگٲری سۭتۍ۔ یُتھ سپن دس بدس اقلیمِ سخنس وٲلی، زیرِ دس سلیمان مثٲلی۔ یُتھ سپن دس بدس اقلیمِ سخنس وٲلی، تِتھے پٲٹھۍ گژھٕ بہٕ سخنہٕ کِس علاقس پادشاہت کرٕنۍ، تِتھے پٲٹھۍ گژھٕ بہٕ سخنہٕ کِس اتھ چمنس پادشاہت کرُن، یِتھ کٔنۍ حضرت سلیمان جِنہٕ انسانن، چرندن، پرندن پٮ۪ٹھ پادشاہت اوس کران۔ اللهم صل على محمد۔ فرق چھِ یِژٕے، تٔمۍ سٕنٛزِ پادشٲہی تہٕ میانہِ پادشٲہی چھِ یِژٕے فرق۔ چونکہ یہِ چھُ مرثی نگار، أمِس چھُ قلم تُلُن، أمِس چھُ مصرٕ ونُن۔ حضرت سلیمان چھُ پادشاہ، یہِ چھُ دُنیاہس پٮ۪ٹھ پادشاہت کران، یہِ چھُ جِنہٕ انسانن، چرندن، پرندن پٮ۪ٹھ پادشاہت کران۔ تٔمۍ سٕنٛز پادشاہت چھِ محدوٗد، جِنہٕ انسان، چرندٕ پرندٕ، مگر میون پادشاہت چھِ میٲنِس قلمس تام محدوٗد، میٲنِس کلامس تام محدوٗد۔ سُہ تٔمۍ کٔر دُنیاہس پٮ۪ٹھ پادشاہت، بہٕ کرٕ سخنہٕ کِس علاقس پٮ۪ٹھ پادشاہت۔ اللهم صل على محمد۔ مگر خدایا، کتہِ سا لبہٕ بہٕ یہِ زیٖنت؟ کتہِ بنہِ میون سیٖنُک کرٛاکھ زیٖنت وول کرٛاکھ؟ کیازِ اما مےٚ روٗد در کمیٖن۔ در کمیٖن گوٚو زاگہِ روزُن۔ مےٚ ہسا روٗدُے خداوندِ کریٖمس زاگہِ۔ کُس حض؟ نفسِ دیوتیٖنتھا۔ یہِ نفس، یہِ ہسا چھُم زاگہِ روزِتھ۔ یہِ نسا چھُم نہٕ چانہِ وتہِ کُن دِوان یِنہٕ کِہیٖنۍ۔ یہِ چھُم نہٕ صراط المستقیمس پٮ۪ٹھ پکنہٕ دِوان کِہیٖنۍ۔ مےٚ ہسا روٗدُے یہِ نفس زاگہِ۔ یہِ چھُم دۄہ کٮ۪ن 24 گٲنٛٹن چھُم زاگہِ یہِ نفس۔ یہِ نفس چھُم زاگہِ۔ أمۍ کیٛاہ کوٚرنم؟ تٔمی مےٚ وُنہٕ وٲج کوٚرنس کُن۔ ناوٕ چانہِ نِش بہٕ تھوونس خٲلی۔ ییٚمہِ ساتن چھُ یہِ وٲج، یہِ چھُ کرٛانٛکھ، اَتھ کرٛانٛکَس ییٚلہِ رُم لَگہِ نا، ییٚلہِ اَتھ رُم اَژِ، یہِ کرٛانٛکھ چھُ تُلُن تہٕ یہِ چھُ دٲرِتھ ژھُنُن، یہِ چھُ بے مۄل۔ کیٛازِ؟ اَتھ لٔج رُم، رُم لٔج تہٕ یہِ چھُ بے مۄل۔ یہِ کوتاہ تہِ خوٗبصوٗرت ٲسۍتن، کوتاہ تہِ قۭمتی ٲسۍتن، اَتھ لٔج رُم، یہِ چھُ بے مۄل، یہِ چھُ دٲرِتھ ژھُنُن، یہِ کَرِ نہٕ اثرا وثرا۔ تٔمی مےٚ وُنہٕ وٲج، یِتھَے کٔنۍ خۄدایا، أمۍ نفسِ اَمارَن کیٛاہ کوٚرنم؟ تٔمی مےٚ وُنہٕ وٲج کوٚرنس کُن، یِتھ کٔنۍ یہِ کرٛانٛکھ چھُنہ کُن گژھان، یِتھ کٔنۍ یہِ کرٛانٛکھ اَتھ چھُنہ ہاس لگان، یِتھ کٔنۍ اَتھ کرٛانٛکَس چھُنہ رُم لگان، یِتھَے کٔنۍ لٲجِن میٲنِس یَتھ دِل کِس کرٛانٛکَس تہِ رُم۔ تٔمی مےٚ وُنہٕ وٲج کوٚرنس کُن، ناوٕ چانہِ نِش بہٕ تھوونس خٲلی۔ اللہ اکبر۔ کیٛاہ کوٚرنم؟ پٲونم محتٲج، أنِنم بے گھر۔ جناب زہرا کٔرِنو بے دُنیا۔ کِتھ کٔنۍ پکناوان پنُن کلام برونٛٹھ یہِ مصنف؟ پروردگار سوٗزنس تُہنٛدٮ۪ن تہٕ میانٮ۪ن امواتن اسلافن سان رحمت و مغفرت۔ آمین۔ خدایا، اوسُم غروٗرِ جوٲنی خیال، اوسُم غروٗرِ جوٲنی۔ معبودا، اوسُم غروٗرِ جوٲنی خیال، اوسُم غروٗرِ مۄہر چھم بحرو برس جٲری۔ مۄہر چھم بحرو برس اوسُم غروٗرِ جوٲنی۔ خدایا، مےٚ اوس یتھ پننہِ جوٲنی پٮ۪ٹھ غروٗر۔ مےٚ اوس غروٗر اتھ پٮ۪ٹھ زِ یہِ جوٲنی چھم پوشوٕنۍ، یہِ جوٲنی چھم روزوٕنۍ۔ مےٚ ٲس خبر بہٕ روزٕ ہمیشہِ یُتھُے جوان، یُتھُے قداور، یِژھٕے ہٮ۪کتھ روزٮ۪م، یُتھُے طاقت روزٮ۪م۔ مگر خدایا، یہِ میون خیال اوس عینِ جہالیتُک خیال، عینِ جاہلیتُک خیال اوس یہِ میون خیال۔ یہِ اوس عبث تہٕ بیکار خیال یہِ میون۔ کیازِ؟ خدایا، یوٚتام سپنُم پیٖری سۭتۍ قد حلقہٕ مثال، یوٚتام سپنُم پیٖری سۭتۍ۔ تام سپنُم پیٖری سۭتۍ قد حلقہٕ۔ بہٕ اوسُس مثلِ الف، مگر أتھۍ الفس بنیو لام۔ یعنی بہٕ اوسُس جوان، مگر مےٚ اوس کمر سیوٚد، مگر وقتا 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 گوٚو یِہوٚے کمر ڈۄکیو۔ وۄنۍ پیوس ژٮ۪تس، ییٚلہِ مےٚ کمر جُکیو، وۄنۍ پیوس ژٮ۪تس۔ مےٚ دوٚپ، ہاے، مےٚ جوٲنی پنٕنۍ ضایع چھِ کٔرمٕژ۔ یتھ جوٲنی منٛز مےٚ خۄداے سٕنٛز عبادت ٲس کرٕنۍ، خۄداے سٕنٛز بندگی ٲس کرٕنۍ، مےٚ پیوٚو ژٮ۪تس وۄنۍ۔ مگر کر پیوٚم ژٮ۪تس؟ یوٚتام سپنُم پیٖری سۭتۍ۔ ییٚلہِ وۄنۍ پیٖری آیَم، ییٚلہِ وۄنۍ کمر جُکیوم ہنا، ییٚلہِ کمر جُکیوم ہنا، مےٚ دوٚپ، مےٚ زون زِ مےٚ چھِ جوٲنی ضایع کٔرمٕژ۔ توے چھُ احادیثن منٛز چھُ دپان، یُس یہِ مُرُگ چھُنا مُرُگ، یُس کۄکُر بانگ چھُ دِوان سحرس، تۄہہِ چھُوا خبر یہِ کیازِ چھُ بانگ دِوان، یہِ کیٛاہ وَنان؟ یہِ چھُ شٲعرن بہتریٖن اندازس منٛز ووٚنمُت، ہنگامۂ سفید دم خروس سحری، دانی چرا ہمی کند نوحہ گری، نمود در آیینۂ صبح۔ وۄنۍ تۄہہِ چھُوا پَے یہِ سفید، یہِ مُرُگ کیٛازِ چھُ آواز دِوان، یہِ کیٛازِ صدا آسان دِوان، یہِ کیٛازِ بانگ آسان دِوان، یہِ کیٛاہ وَنان؟ دانی چرا ہمی کند نوحہ گری۔ دَپان، یہِ ہسا چھُ نوحہ آسان پَران، یہِ چھُ گِریہ آسان کران، یہِ چھُ نوحہ پَران، گِریہ کران۔ کَتھ پٮ۪ٹھ گِریہ کران؟ نمود در آیینۂ صبح۔ أمِس چھُ اَمہِ صبحٕکہِ یُس پھۄلوُن گاش چھُ، اَمہِ کہِ ٲییٖن تل چھُ أمِس اَتھِ یِوان۔ یہِ چھُ اِنسانَس آگٲہی دِوان۔ کیٛاہ؟ کز عمر شبی گذشت و تو بے خبری۔ اے اِنسانا، چانہِ زندگی ہُنٛد اکھ دۄہا گوٚو کم، وُنہِ چھُکھ غفلت چہِ نِندرِ منٛزٕے۔ اللہ اکبر۔ اے اِنسانا، کز عمر شبی گذشت۔ اے اِنسانا، چانہِ زندگی ہُنٛد اکھ دۄہا گوٚو کم، وُنہِ چھُکھا ژٕ غفلت چہِ نِندرِ شۄنٛگِتھ؟ توے چھُ یہِ گِریہ آسان کران۔ چانہِ زندگی ہُنٛد اکھ دۄہ گوٚو کم، وُنہِ چھُکھا غفلت چہِ نِندرِ شۄنٛگِتھ؟ اللہ۔ توے چھُ ییٚمہِ ساتہٕ رٮ۪وایتن منٛز چھُ حضرت ابراہیم علیٰ نبینا علیہ السلام، أمِس اوس ملک الموت ملاقاتس یِوان منٛزٕ منٛزٕ، یِم ٲسۍ ہم کلام سپدان، گفتگو کران پانہٕ ؤنۍ، راز و نیاز باوان۔ دۄہے چھُ حضرت ابراہیم ملکِ موتس ونان، اے عزرائیل، اکھ کٲمہ کرکھ نا، اکھ وعدٕ کرکھ نا مےٚ سۭتۍ؟ دوٚپُس، کُس وعدٕ چھُم کرُن؟ دوٚپُس، ییٚمہِ ساتہٕ ژٕ میانہِ موتُک پیغام ہٮ۪تھ یِکھ، اکھ وعدٕ کر مےٚ سۭتۍ، تمہِ برونٛٹھ دِکھ ژٕ مےٚ آگٲہی۔ دوٚپنس، وعدٕ چھُسے کران اے ابراہیم، ییٚلہِ ژےٚ مرنُن وقت قریب واتی، بہٕ ہسا دِمے ژےٚ آگٲہی، بہٕ کرتھ ژٕ آگاہ۔ دپان، ییٚلہِ وۄنۍ یژ کالہ گٔژھِتھ ملک الموت آو، حضرت عزرائیل آو، دوٚپنس، وۄتھ سا حضرت ابراہیم، آز چھُ چانہِ زندگی ہُنٛد ٲخری دۄہ، ژےٚ چھُے وۄنۍ ییٚمہِ دُنیا نیرُن۔ چانہِ زندگی ہٕنٛز مُدت گٔے ختم، ژےٚ چھُے وۄنۍ ییٚمہِ دُنیا نقل کرُن، ژےٚ چھُے نیرُن، ژےٚ چھُے موت آز لیکھِتھ۔ یادٕے، اے ابراہیم، کُس وعدٕ؟ عزرائیل، اَسہِ اوس نا وعدٕ کوٚرمُت، ییٚمہِ ساتہٕ مےٚ موتُک وقت قریب یی، تَمہِ برونٛٹھ دِکھ ژٕ مےٚ آگٲہی۔ حضرت عزرائیل ووٚتھُس، اے ابراہیم، مےٚ ہسا دِژٕے ژےٚ آگٲہی۔ دوٚپُس، کۄس آگٲہی؟ اللہ اکبر۔ دوٚپُس، آگٲہی ٲسٕے یہِ، مَس سفید گژھُن ٲسٕے موتٕچ علامت۔ مَس سفید گژھُن ٲسٕے موتٕچ علامت۔ کۄٹھۍ کٔتھۍ تھکٕنۍ ٲسٕے موتٕچ علامت۔ کمر جُکُن ٲسٕے موتٕچ علامت۔ پکان پکان تھکُن اوسُے موتٕچ علامت۔ توے چھُ موت گژھِ ہمیشہِ یاد آسُن۔ موت چھُ مٔشراوُن۔ دوٚپنس، مَس سفید گژھُن چھے موتٕچ علامت۔ توے یہِ انسان جوٲنی منٛز ہیٚکہِ کٔرِتھ، تہِ ہیٚکہِ نہٕ بُجرس منٛز کٔرِتھ۔ توے چھُ جوٲنی ہٕنٛز عبادت چھُ پروردگارس واریاہ پسند۔ توے چھُ رٮ۪وایتن منٛز اکھ رکعت اگرے جوان پرِ، أمِس چھِ تِتی ثواب، ییٖتیٛاہ اکھ ریش سفید بُزرگ اگرے 70 رکعت پرِ، تیٖتیٛاہ ثواب چھُ ہُمِس جوانس یُس اکھ رکعت جوٲنی منٛز پرِ۔ پروردگارس چھُ دۄنوٕنی ہٕنٛز عبادت پسند، ریش سفید سٕنٛز، بُزرگ سٕنٛز عبادت تہِ چھس پسند تہٕ ہمشس جوان سٕنٛز عبادت تہِ پسند، مگر زیادٕ چھُ پسند کران أمِس جوان سٕنٛز عبادت۔ کیازِ؟ جوان چھُ ٹوٹھ پروردگارس۔ أمِس چھُ، جوانس چھُ آسان اَمہِ ساتہٕ، یہِ ہیٚکہِ کانٛہہ تہِ کٲم کٔرِتھ۔ یہِ ہیٚکہِ گۄناہن کُن تہِ گٔژھِتھ، یہِ ہیٚکہِ صراط المستقیمس کُن تہِ پٔکِتھ۔ مگر کوتاہ اصل سُہ جوان، کوتاہ ٹوٹھ پروردگارس سُہ جوان، یُس راہ ہدایتس کُن یی، صراط المستقیمس کُن یی۔ صلوات۔ یوٚتانۍ سپنُم پیٖری سۭتۍ قد ہلکہٕ مثال، یوٚتانۍ سپنُم پیٖری سۭتۍ قد پٔتِم ہن یہِ کاجہِ رفتٲری۔ ترٛٲونم چرخن ترِ کاجہِ۔ ترٛٲونم چرخن ترِ کاجہِ رفتٲری۔ زندگی چھُ مثلِ چرخ۔ 25، 30، 35، 40 ؤرِس تام چھُ یہِ کھسان، کھسان، کھسان۔ مگر 40 پتہٕ چھُ یہِ چرخ اُلٹہٕ بیٚیہِ گژھان، یہِ چھُ وسان۔ 40 تام چھُ کھسان یہِ چرخ ہیوٚر، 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 ہیوٚر۔ مگر 40 پتہٕ چھُ یہِ واپس بۄن، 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 بۄن وسان۔ پتہٕ چھُ یہِ توٚتھُے واتان۔ یِتھ کٔنۍ زن مثال دِمہٕ بہٕ، اکھ انسان چھُ پہاڑ کِس دامنس تل۔ أمۍ سٕے چھُ پہاڑ کِس ہیوٚر کھسُن۔ پہاڑ چھِ تالہِ پٮ۪ٹھ کھسُن، دامنس پٮ۪ٹھ چھُ تالہِ پٮ۪ٹھ چھُس کھسُن۔ ییٚلہِ یہِ کھسان، کھسان، کھسان گوٚو، ییٚلہِ یہِ ووت پہاڑ چہِ تالہِ پٮ۪ٹھ، یہِ گٔے انسان سٕنٛز 40 ؤری زندگی۔ پتہٕ چھُ واپس چرخہٕ پھیران، پتہٕ چھُ أمِس واپس وسُن۔ ییٚلہِ یہِ وسان، وسان، وسان گوٚو، یہِ چھُ بیٚیہِ توٚتھُے واتان، یہِ چھُ بیٚیہِ بُزرگی تہِ واتان۔ لۄکچارس تہِ چھُ محتاج آسان، بُزرگی منٛز تہِ چھُ محتاج آسان۔ یِہوٚے چھِ زندگی۔ لۄکچارس تہِ محتاج، بُزرگی۔ جناب زہرا کٔرِو قبوٗل۔ اکھ صلوات۔ اللهم صل على محمد۔ اکھ کرٛیک پرو، امہِ پتہٕ نِمہٕ بہٕ مدحِ امیر المومنین اکھ زٕ جملہٕ۔ صلوات پٔرِو۔ اللهم صل على محمد۔ اما مےٚ کوٚر تِتھے۔ تھوٚد پہن یہِ نگیٖنہِ سیٖنس، نگیٖنہِ سیٖنس۔ یلہٕ ترٲوِتھ ؤنۍ زِ یہِ زدو الماسہِ عصیانن زدو۔ سپنُس نہٕ ہاے یہِ تتھ لیکھن آو ردو۔ گژھِ ما ردو؟ اما مےٚ کوٚر تِتھے نگیٖنہِ سیٖنس، الماسہِ عصیانن زدو۔ اللہ۔ الماس چھِ تتھ چیٖزس ونان یُس برمس، یتھ لوٚگ گۄناہ گٲری ہُنٛد الماس، یتھ ووٚتھ گۄناہ گٲری ہُنٛد برم، معصیت کٲری تہٕ بدکٲری ہُنٛد برم۔ امی کوٚر مےٚ یہِ سیٖنہٕ چاک۔ اما مےٚ کوٚر تِتھَے نگیٖنہِ سیٖنس، الماسہِ أسیانن زدو، امی کوٚرنم زد یتھ سیٖنس۔ سپنُس نہٕ حق یہِ تتھ لیکھنہٕ آو، گژھِ ما ردو۔ داغ چھِ، تِم روزن پننہِ جایہِ۔ اگر نَے چون فضل آسہِ، اگر نَے چون کرم آسہِ مےٚ پٮ۪ٹھ شٲملِ حال، تیٚلہِ چھُسَے بہٕ پروردگارِ عالما، تیٚلہِ چھَنہٕ میٲنۍ سکت چھَنہٕ زِ تہِ بہٕ اَتھ یَتھ دٲیرَس منٛز، دارِ حسین علیہ الصلوۃ والسلامس منٛز، ییٚتہِ پانہٕ آسن تشریف فرماوان اہلِ بیت طاہرین علیہ السلام۔ آسن نَے چانہِ لطفُک اصلاح، آسمے چانہِ لطفُک اصلاح، مےٚ روزم نہٕ کانٛہہ خطا۔ اگرے ژٕ پننہِ لطفُک تہٕ کرمٕچ نظرہ کرہم، میٲنۍ سٲری خطا تہٕ گۄناہ یِم میٲنِس نامِ اعمالس منٛز چھِ، یِم میٹن سٲری۔ صلوات پٔرِو۔ اللهم صل على محمد۔ خدایا شفیع فاطمۃ الزہرا سلام اللہ علیہا، واریاہو حاجت مندو التماس دعا کوٚرمُت۔ سارنٕے حاجات کر روا، سٲنۍ مشکلات کر آسان، بیمارن بخش شفا۔ مخصوص چھِ کینٛہہ بیمار مدِ نظر، واریاہ چھِ التماس دعا کران، جایہِ جایہِ چھِ التماس کران بیمار، بیمار دار۔ خالقا سارنٕے بیمارن بخش شفا۔ شفای عاجل و کامل کرُکھ عطا۔ سارنٕے بیمارن شفایابی باپتھ پٔرِو بلند اکھ صلوات۔ وۄنۍ گژھن انشاءاللہ تُہنٛدۍ دل شاد، کیازِ کہِ ذکرِ امیر المؤمنین علیہ الصلوۃ والسلام چھِ کرٕنۍ، یُس زن مجالسن ہٕنٛز زینت چھِ۔ فرماوان جناب محمد، زینوا مجالسکم بذکر، پننٮ۪ن مجالسن دِیِو زینت علی سٕنٛز ذکر۔ تمہِ ساتہٕ اوس رکوع آسمان، لاپتہ سُہ جوانِ۔ قیاس ییٚلہِ۔ کوٚرہس انگشت مبارکس کُن اشارٕ سٲیلی ییٚلہِ بیوٗٹھ دستگاہ، ؤنِو دستگاہ۔ سپُن سلیمان۔ رکوعس منٛز اوس، ییٚلہِ سٲیِل ژاو مسجد منٛز، پانہٕ چھُ نماز پرناوان جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ پٔتۍ کِنۍ چھِ اصحاب یِمنٕے، اصحابن ہٕنٛدٮ۪ن صفن منٛز چھُ امیر المؤمنین علیہ الصلوۃ والسلام۔ تانۍ ژاو اکھ سٲیلا، أمی دیُت صدا، دِیِو نا خۄداے سٕنٛدِ وتہِ کینٛژھا۔ دۄیہِ لٹہِ ییٚلہِ صدا دیُتُن، ترٛیٚیِمہِ لٹہِ ووٚنُن، خۄدایا، کیٛاہ بہٕ نیرا رحمت للعالمین سٕنٛدِ دربار منٛز خٲلی؟ اللہ اکبر۔ دپان رکوعس منٛز چھُ امہِ ساتہٕ امیر المؤمنین، مولائے کائناتن کوٚرنس اشارٕ، کتھ کُن؟ انگُشتِ مبارکس کُن، اتہِ ٲس وٲج۔ ییٚمہِ سٲیلن لوٚب اشارٕ، أمۍ کٔڑ مولائے کائنات دستاہ مبارکہٕ منٛز یہِ وٲج۔ یہِ چھُ سُہ گرٕ، یہِ چھُ سُہ دربار، یہِ چھُ سُہ دروازٕ، ییٚمہِ دروازٕ نہٕ کانٛہہ خٲلی چھُ۔ عزاداران امام حسین، یہِ کُس اوس منٛگنہِ آمُت؟ تہٕ مولائے کائناتن یہِ دیُت، یہِ کیٛاہ دیُتُن زکاتس منٛز؟ ذٲکر ونان، سپُن سلیمان دستگاہ۔ ییٚلہِ أمۍ یہِ وٲج کٔڑ، یہِ ہسا سپُن مثلِ سلیمان، یِتھ کٔنۍ بادشاہت اوس کران، یِتھ کٔنۍ حضرت سلیمان جِن و انسان چرندن پرندن پٮ۪ٹھ بادشاہت اوس کران، ییٖژاہ وسعت تٔمۍ سٕنٛدِس تتھ بادشاہتس ٲس۔ اللهم صل على محمد۔ کیٛازِ؟ اتھ کیٛاہ وجہ چھُ؟ کتابِ بشیرس منٛز روایت چھُ کران غزالی تھوٚد پہن، چھُ کران امام غزالی کیٛاہ ونان؟ کتابہِ ہُنٛد حوالہٕ تہِ دیُتُن، دوٚپُن، اتھ منٛز چھُ امام غزالی روایت کران، ییٚتہِ کہِ زن اتھ کتھِ پٮ۪ٹھ چھُ متفق شیعہ سنی سٲری زِ حالت رکوعس منٛز دِژ زکوٰۃ امیر المؤمنین علیہ الصلوۃ والسلام۔ مگر یہِ امام غزالی کیٛاہ لیکھان؟ امتحان، اللہ اکبر، کِتھ کٔنۍ اتھ گرس یِوان کرنہٕ؟ گاہے چھُ فرشتن سوزان خداوند کریم مسکین بٔنِتھ، گاہے یتیٖم بٔنِتھ، گاہے اسیٖر بٔنِتھ، گاہے چھُ جبرائیلس سوزان سٲیِل بٔنِتھ اتھ منٛز۔ اللهم صل على محمد۔ امام غزالی ونان، دپان، یہِ نسا ٲس نہٕ عام وٲجا کینٛہہ، یہِ ٲس سۄے وٲج، ییٚمہِ واجہِ سۭتۍ حضرت سلیمان بادشاہت اوس کران۔ دوٚپُن، سٲیِل تہِ اوس نہٕ عام سٲیِل کِہیٖنۍ، یہِ اوس سُے سٲیِل یُس خداوندِ کریٖمن اوس سوٗزمُت، یُس زن جبرائیل امیٖن۔ اللهم صل على محمد۔ سٲیِل چھُ جبرائیل امیٖن۔ زکوٰۃ دِنہٕ وول چھُ امیر المؤمنین۔ زکوٰۃ دِژٕن سلیمان سٕنٛز وٲج۔ گوٚو، یہِ چھُنہٕ مولائے کائنات وٲج زکوٰۃ دِوان کینٛہہ، یہِ چھُ سلیمان سٕنٛز بادشاہت زکوٰتس منٛز دِوان۔ اللهم صل على محمد۔ تانۍ گٔے آیہ کریم نٲزِل۔ کیٛاہ؟ انما ولیکم اللہ ورسولہ والذین آمنوا الذین یقیمون الصلاۃ ویؤتون الزکاۃ وهم راکعون۔ صلوات پٔرِو۔ اللهم صل على محمد۔ تسُنٛد رسول چھُ تُہُنٛد ولی۔ بیٚیہِ چھِ تِم یِم قٲیِم چھِ نٮ۪ماز کران، حالتِ رکوعس منٛز چھِ زکوٰۃ ادا کران۔ اتھ چھِ متفق شیعہ سنی سٲری ونان، دپان حالتِ رکوعس منٛز دِ زکوٰۃ۔ امیر المؤمنین علیہ الصلوۃ والسلامن، اللہ اکبر، یِہوٚے چھِ سانہِ کلمٕچ بُنیاد تہِ۔ یِم ونان، یِمو چھُ کلمس ہُرومُت، نسا یہِ کلمہٕ چھُ اَسہِ ہیٚچھنٲومٕتۍ پروردگارِ عالمن۔ انما ولیکم اللہ، خدایَن ووٚن، بہٕ چھُس تُہُنٛد ولی، ورسولہ، میون رسول چھُ تُہُنٛد ولی۔ بیٚیہِ چھِ تِم یِم قٲیِم چھِ نٮ۪ماز کران، حالتِ رکوعس منٛز چھِ زکوٰۃ دِوان۔ اَسہِ دیُت صدا، اشہد ان علیا ولی اللہ۔ اللہم صل علی محمد۔ وۄنۍ چھُ ییٚتٮ۪ن اعتراض گژھان، اکثر چھُ اعتراض گژھان ییٚتٮ۪ن زِ اگرے خدایَن ناو ووٚن پنُن شاہکار پٲٹھۍ، رسول خداے سُنٛد ناو ووٚنُن، تیٚلہِ کیٛازِ ووٚنُن نہٕ امیر المؤمنین علیہ الصلوۃ والسلام ناو؟ اتٮ۪ن کیٛازِ کٔرٕن صفت بیان؟ اللہ اکبر۔ صفت کیٛازِ کٔرٕن بیان؟ اتٮ۪ن کیٛازِ ہیوٚتُن نہٕ ناو؟ یا 12 امامن ہُنٛد ناو کیٛازِ نہٕ قرآن مجیدس منٛز؟ یا کُنہِ تہِ جایہِ ییٚلہِ أسۍ پران چھِ، اطیعوا اللہ و اطیعوا الرسول و اولی الامر منکم، یعنی ترٛیٚیِم چھُ اولی، خدا، رسول تہٕ اَمہِ پتہٕ چھُ اولی الامر، یعنی یہِ چھِ صفت پروردگار بیان کران۔ اعتراض چھُ أتی گژھان، ناو کیٛازِ چھُنہٕ؟ اگرے خداے سُنٛد ناو چھُ، رسول خداے سُنٛد ناو چھُ، ترٛیٚیِمہِ یہِ، تَمہِ ساتہٕ، ییٚمہِ ساتہٕ ترٛیٚیِمہِ سٕنٛز وٲر چھِ یِوان، اَتٮ۪ن کیٛازِ صفت گژھان بیان؟ یہِ خدا زانہِ، تہِ زانو نہٕ أسۍ۔ خداے سُنٛد طریٖقہٕ چھُ بہتریٖن، احسن طریٖقہٕ۔ ناو ووٚن نہٕ خداوند کریٖمن اَمہِ باپتھ۔ ناو تھاوُن چھُ آسان، صفت پٲدٕ کرٕنۍ چھِ واریاہ مُشکِل۔ اللہم صل علی محمد۔ مُمکِن چھُ اگرے خداوند کریٖم ونہِ ہا، علی چھُ تُہُنٛد ولی، یا 12 امامن ہُنٛد ناو تھایہِ ہا قرآن مجیدس منٛز، ابو سفیان تھایہِ ہا پننٮ۪ن بچن ہُنٛد ناو تی۔ پتہٕ گژھِ ہا مُشکِل، پتہٕ گژھِ ہا مُشکِل یہِ کرُن، پتہٕ گژھِ ہا مُشکِل یِمن دۄن منٛز تفاوت کرٕنۍ۔ آیا اصلی رسول خداے سُنٛد علی کُس چھُ تہٕ ابو سفیانُن علی؟ صلوات پٔرِو۔ توے تھٲوٕن صفت۔ دوٚپُن، ناو ہیٚکہِ ہر کانٛہہ تھٲوِتھ، مگر صفت چھِ موجود فقط امیر المومنین علی ابن ابی طالبس منٛز۔ اللہم صل علی محمد۔ بس وۄنۍ چھُ دعاہُک وقت۔ جناب زہرا کٔرِو یہِ پرُن قبول۔ بوٗزِتو، سپنِتھ فارغ جماعت حضرت از نماز جماعت۔ حیدر کراری وچھن بخچمٕژ واج سائل۔ ادٕ کیٛاہ کرِ پیغمبر صٲب؟ بوٗزِتو، ادٕ تُلہِ سرِ مُبارک بدرگاہ، ادٕ تُلہِ سرِ مُبارک۔ تُہۍ حض ؤنِو یہِ رسولِ مۄختٲری عرض کوٚر رسولِ عرض کوٚر رسولِ مۄختٲری۔ کیٛاہ ووٚننس؟ خدایا، اذ قال اخی موسیٰ، اللہ اکبر۔ خدایا، یِتھ کٔنۍ میٲنۍ بوے حضرت موسیٰ ہن دعا منٛجاے، تٔمۍ کیٛاہ موٚنگ؟ تٔمۍ موٚنگ پنُن بوے حضرت ہارون۔ إذ قال أخي موسى، واجعل لي، یِتھ کٔنۍ بہٕ تہِ چھُسے تِتھَے کٔنۍ دعا منٛگان۔ إذ قال أخي موسى واجعل لي وزيرا من أهلي، علي أخي اشدد به أزري وأشركه في أمري۔ صلوات۔ صل على محمد۔ منٛگہِ دعا موسیٰ، بخش تہٕ ہارونس خدایا میانہِ نبوتٕچ تہٕ خلافتٕچ مہتہٕ۔ خدایا، بہٕ تہِ چھُسے دعا منٛگان۔ مےٚ تہِ چھِ قدمس قدمس پٮ۪ٹھ مُشکِل۔ مےٚ تہِ چھِ قدمس قدمس پٮ۪ٹھ مُشکِل۔ مےٚ تہِ یِنَے رنٛگ رنٛگ عقدٕ یَتھ دُنیاہَس منٛز۔ مگر یِمن عقدن گژھٮ۪م عقدٕ کُشا آسُن۔ اَتھ مُشکِلس گژھٮ۪م مُشکِل کُشا آسُن۔ واجعل لي من لدنك سلطانا نصيرا۔ خدایا، پننہِ بارگاہہِ منٛز سوزتن کانٛہہ سلطانا یُس مےٚ نصرت کرِ۔ اللہ اکبر۔ توے چھُنہ مولا ونان، یہِ چھُ پیغمبر صٲبسٕے یوت خٲطرٕ کینٛہہ، بلکہِ مولا چھُ مُشکِل کُشا سارنٕے خٲطرٕ۔ توے چھُنہ مولا ونان، امیر المومنین ونان، انا مونس المومنین۔ ہے، مومنن ہُنٛد مونس تہٕ غمخار حض چھُس بہٕ علی مرتضیٰ۔ بالفاظ دیگر ونو یِتھ کٔنۍ، یُس ہا پتھر پیومُت، یُس ہا لاچار گوٚمُت۔ اللہ اکبر۔ یس نہ کانٛہہ، تس چھُ علی مرتضیٰ۔ یُس ہا مُشکِلاتن منٛز، تس چھُ مُشکِلو منٛز کڑان امیر المومنین۔ حاجت مندن حاجت روٲیی کران، بیمارن شفا بخشان، مگر شرط چھُ أمِس گژھِ تگُن منٛگُن۔ پتہٕ اگر أمِس منٛگُن توٚگ، واللہ نیرِ نہٕ ییٚمہِ دربار خٲلی۔ عزادار، ؤلِو ترٛٲیِو پنٕنۍ حاجات، ترٛٲیِو پنٕنۍ مُشکِلات۔ آ خدایا، یہِ دعا موٚنگ پیغمبر صٲبن، اوٚڑُے ؤنۍزیو۔ کیٛاہ ووٚنُن؟ مےٚ تہِ چھُ علی غمخار بویا، مےٚ تہِ چھُ علی اکھ ودنٕچ آواز اکھ گژھِ گژھٕنۍ۔ پنٕنۍ دِل کٔرِو آماد ودنہٕ باپتھ۔ ؤنِو حاجت مندو، ہے مُشکِل ما کٲنٛسہِ گرس منٛز، ہے کٲنٛسہِ ما بٮ۪مار گرس منٛز؟ ؤنِو وۄنۍ کتہِ انو یُتھ وقت؟ اللہ اکبر، یہِ چھُ جناب زہرا سٕنٛز مجلس۔ وُنہِ ٲسۍ نا بوزان۔ پروردگار تھٲیِن سلامت ییٚمِس ذٲکِر صٲبس۔ جناب زہرا کٔرِنس قبوٗل۔ أمۍ ووٚن نا وُنی کربلا منٛز۔ اے خدایا، ہُہ چھُ نیران موج، پوٚتُر موج جنت البقیع منٛز۔ اللہ اکبر۔ نجفِ اشرف پٮ۪ٹھ علی مرتضیٰ۔ کم پتہٕ کیٛاہ کران؟ مارکن پھیران آل یاسین۔ پتہٕ پھیران مارکن۔ اتہِ کیٛاہ کران؟ اتہِ کیٛاہ کران؟ اتہِ پران دوستدارن سۭتۍ مرثی۔ اے خدایا۔ اتہِ پران مرثی۔ ؤلِو، وٕنکیٚس تہِ آسہِ نا جناب زہرا وٲژمٕژ۔ رسول خدا آسہِ نا ووتمُت۔ علی مرتضیٰ آسہِ نا ووتمُت۔ تَلہٕ حض تیٚلہِ ؤنِو ودان ودان، دِل پھٕٹِتھ ؤنِو، خدایا، مےٚ تہِ چھُ علی غمخار بویا، مےٚ تہِ چھُ علی۔ یس یس حاجتھا چھُ، سُہ کرِ توسل۔ اکھ ودنٕچ آوازا دی، اکھ ودنٕچ آوازا دی۔ پرٛٮ۪تھ مُہِمس مدد گٲری کرِ آمد۔ ییٚتہِ ما کانٛہہ ییٚمِس حاجتھا چھُ، چھا کٲنٛسہِ حاجتھا؟ تیٚلہِ حض توسل کرِ۔ تَتھ ریش سفیدا روزِ اِستادٕ، ہے صٲبا روزا پننہِ جایہِ اِستادٕ۔ ذٲکِر صٲبا روزا ژٕ تہِ۔ آ خدایا، مےٚ تہِ چھُ یہِ۔ سٲنۍ مُشکِلات کر آسان۔ ؤلِو تیٚلہِ بیٚیہِ اَکہِ لَٹہِ وَدان وَدان، مگر اَکھ وَدنٕچ آوازا گژھِ نا، اَکھ وَدنٕچ۔ کس وَنو، کس وَنو، کس وَنو؟ اَسہِ ہسا مُشکِلات چھِ یا کٔرِس، کٔرِس، کٔرِس۔ آ خدایا، تھاوِ مےٚ تہِ چھوڑِتھ۔ عزادارانِ سید الشہداء۔ یہِ چھُ عجیٖب مُہِم امام حسین۔ اللہ اکبر۔ ییٚمہِ ساتہٕ ژھونٛڈُن پنُن پان، ییٚمہِ ساتہٕ امام حسین ژھونٛڈ پنُن پان، یہِ کُس مُہِم چھُ؟ عزادارو، یہِ چھُ سُہ مُہِم۔ ییٚمہِ ساتہٕ نیزٕ جگرِ مُبارک۔ علی اکبر التماس کران، بابا، یہِ نیزٕ کڑہم نا ییٚمہِ سۭتۍ۔ بہٕ کرٕ پتہٕ دعا، بہٕ کرٕ پتہٕ دعا، مگر گۄڈٕ گژھِ یہِ مال واتُن۔ بابا، یہِ نیزٕ کڑہم نا جگرِ۔ امام حسین کیٛاہ کران؟ کائناتُک عجیٖب منظر آسہِ اَمہِ ساتہٕ۔ اکھ اَتھٕ، یہِ دیُتُن اَتھٕ، دیُتُن زٕ اَتھٕ نیزس۔ زانوئے مُبارک، زانوئے مُبارک دیُتُن زٔمیٖنہِ کربلا۔ نجف کُن پھیوٗر، نجف کُن پھیوٗر، دوٚپنس، صدا ما دیُتنس مُشکِل کُشا بابا۔ دَرِ خیبر تُلُن اوس سہل۔ مطلب، بابے جوان سٕنٛدِس سیٖنہٕ منٛز یہِ نیزٕ کڑُن کوتاہ گٔمٕژ۔ مگر تِم چھِ پھیٖرِتھ آمٕتۍ واپس۔ تِم چھِ واپس پھیٖرِتھ آمٕتۍ۔ یَتھ لشکرس ووٚنُکھ، کیٛازِ آیِو پھیٖرِتھ واپس؟ دوٚپہَس، ہے، أسۍ کَتہِ سا کَرو جنگ؟ کیٛازِ؟ ہے، اورٕ چھُ درٛامُت رسوٗلِ خۄدا قبرِ منٛز۔ ظٲلمَن ہُنٛد وۄستاد طارق بن شیث۔ یِہوٚے اوٚنُکھ، یِہوٚے بدکار اوٚنُکھ۔ افسر وٲلی پیٚیہِ موسِل۔ گژھٕ دِژمے مگر کٲم ہا چھے کرٕنۍ۔ علی اکبر ہا چھُے مارُن۔ اللہ اکبر۔ دپان طارق بن شیث درٛاو۔ ییٚلہِ درٛاو میدانس منٛز ووت، اورٕ درٛاو علی اکبر۔ اورٕ درٛاو علی اکبر۔ اللہ اکبر۔ مگر یہِ طارق بن شیث آو سۭتھی واپس۔ دوٚپنس، ظٲلما، ہے سادا، بہٕ نہ کرے نہٕ یہِ کٲم۔ دوٚپنس، کیٛازِ؟ دوٚپنس، یہِ کتہِ چھُ علی اکبر؟ یہِ چھُ اورٕ رسوٗلِ خۄدا۔ وۄنۍ چھُ پوترٕ مالہِ آلو۔ تِم کِتھ کٔنۍ تسلی جناب زہراہس؟ مےٚ چھَنہٕ خبر، مےٚ چھَنہٕ خبر تُہۍ ؤنِوا بِہِتھٕے کِنہٕ سر۔ مگر یہِ ظٲلِم کیٛاہ چھُس جواب وَنان واپس؟ دوٚپنس، یہِ نہ حظ چھُے نہٕ رسوٗلِ خۄدا۔ دوٚپنس، تیٚلہِ کُس چھُ؟ دوٚپنس، یِہوے چھُ۔ یُس ییٚتہِ صفٲیی آسہِ۔ أمِس کیٛاہ کوٚر وۄنۍ؟ أمِس ہا کوٚرُے مےٚ طوٗفان۔ أمِس کیٛاہ کوٚرُے مےٚ؟ کیٛاہ کوٚرمَس؟ عباسَس چھُ کوٚرمَس دِلاور۔ عباسَس چھُ۔ أمِس قداوارس کیٛاہ کوٚرُم؟ خدایا شفیع وۄنۍ۔ ژےٚ دِتۍ بازو حضرت عباس۔ سٲنۍ حاجات کر روا۔ باب الحوائجس منٛگوٕ عزادارو۔ دٔستان ؤتھِتھ منٛگوٕ باب الحوائجس۔ کیٛاہ کوٚرُم تٔمِس قداوارس؟ ژےٚ دِمس شان۔ کوٚرمس زیر و زبر۔ ژےٚ دِمس شان۔ یِم گوٚو علی۔ اللہ اکبر۔ یِم زٕ مِصرٕ پَرٕ۔ وۄنۍ ییٚلہِ امام حسین ووت شام۔ حضرت مسلم روایت کران۔ اللہ اکبر۔ دپان، مےٚ ہسا وُچھ خیمہٕ منٛز نیران اکھ بیٖبا، مثلِ آفتاب۔ یِہوٚے صدا دِوان، او حبیبا! او ثمرۃ فؤادا! او اکبرا! یِہوٚے وٲژ علی اکبرس شانس۔ اتہِ وُچھُن بوے امام حسین۔ اتہِ وُچھُن بوے امام حسین۔ چشمن گوٚمُت گاش امام حسین۔ اللہ اکبر۔ جناب زینبن کوٚرنس سوال، بویا، امہِ ساتہٕ اوس علی اکبرن جان دیُتمُت۔ بویا، بویا، میٲنۍ علی اکبرن ما کٔر کینٛہہ وصیت؟ ووتمُت ووت سختر چھُنا۔ مران مران کٔرنم وصیت علی اکبر۔ دوٚپنس، بایا، کیٛاہ ووٚنُے؟ کیٛاہ ووٚنُے؟ میون ما ووٚنُے کینٛہہ؟ یۄس زینب کبریٰ چھِ۔ آ بیٚنہِ، تٔمۍ کٔرنم وصیت۔ کیٛاہ؟ دوٚپنم بیٚنہِ، بیٚیہِ کیٛاہ ووٚنُے؟ بیٚیہِ کیٛاہ ووٚنُے؟ آ، بیٚنہِ۔ بیٚیہِ کیٛاہ وَنَے بایا؟ دوٚپنم کٔرۍزٮ۪م تسلا بیٚنہِ بیٖبی سکیٖنس۔ نیرُن کٔرنم کۭژاہ زٲرۍ۔ کیٛاہ ووٚننس؟ کیٛاہ ووٚننس نیران نیران؟ کیٛاہ ووٚننس؟ دوٚپنم بابو، پتہٕ یِیے پیش۔ یعنی اگرے ممکن گژھِ، أمۍ ژوٚٹنم جگر، أمۍ کتھِ ژوٚٹنم جگر۔ اگرے ممکن گژھِ، پتہٕ یِیے پیش۔ اللہ اکبر۔ دیُتنم نیشا، تریشا أنۍزٮ۪م لگے پٲٹھۍ۔ آہ بایو، پتہٕ یِیے مگر یہِ بیٚنہِ کیٛاہ وَنان؟ سیٖنَس پٮ۪ٹھ تھٲیزیو اَتھٕ۔ یہِ بیٚنہِ وَنان۔